من محمد عربی۔ شوٗب لفظن محمد عربی، لیوٚکھ قلمن محمد عربی۔ شعلہٕ مارا نبوتُک گلشن، شعلہٕ مارا نبوتُک گلشن، حسنِ گلشن محمد عربی، حسنِ گلشن محمد عربی۔ شیٖر چیوٚن تہٕ زِندٕ روٗدُس ناو، شیٖر چیوٚن تہٕ زِندٕ روٗدُس ناو، حض حلیمن محمد عربی، حض حلیمن محمد عربی۔ کۄچھِ للوُن تہٕ توٗرۍ گوٚو جبریٖل، کۄچھِ للوُن تہٕ توٗرۍ گوٚو جبریٖل، غارِ حِراہن محمد عربی، غارِ حِراہن محمد عربی۔ درجہٕ حرمُک لوٚبُن قیامت تام، درجہٕ حرمُک لوٚبُن قیامت تام، روٚٹ مدیٖنن محمد عربی، روٚٹ مدیٖنن محمد عربی۔ آیہِ آیہِ قرآن سپُد نٲزِل، آیہِ آیہِ قرآن سپُد نٲزِل، معنہِ آیَن محمد عربی، معنہِ آیَن محمد عربی۔ سوٗز رحمت خۄداے قدوٗسن، سوٗز رحمت خۄداے قدوٗسن، خاص و عامن محمد عربی، خاص و عامن محمد عربی۔ عرشہِ وٲلِس رۄبس منٛگان خالد، عرشہِ وٲلِس رۄبس منٛگان خالد، خوٲبہِ وُچھہن محمد عربی، خوٲبہِ وُچھہن محمد عربی۔ شوٗب لفظن محمد عربی، لیوٚکھ قلمن محمد عربی صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن تہٕ شکر و سپاسن سۭتۍ درود و رحمت درود و عظمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہس منگو أسۍ یِمن گوٚبرن تہٕ یِمن کورٮ۪ن ہٕنٛدِ خٲطرٕ، یِمن ترٛٮ۪ن اُمت کٮ۪ن گوٚبرن تہٕ ترٛٮ۪ن اُمت چٮ۪ن بٔچین وٕنکٮ۪نس نکاح چھُ سپدان ابتداہس اندرٕے۔ اللہ تعالیٰ کٔرنکھ ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ رب کٔرنکھ رٲچھ تہٕ خۄشحٲلی ہٕنٛز زندگی عطا۔ رب کٔرنکھ ہمو تہٕ غمو نِش آزاد۔ زندگی ہُنٛد سکوٗن کٔرنکھ عطا۔ زندگی ہٕنٛز مِٹھاس کٔرنکھ عطا۔ تھٲینکھ ہمیشہ اللہ تعالیٰ ہمو تہٕ غمو نِش آزاد، تکالیفو تہٕ مصٲیبو نِش آزاد۔ کٔرنکھ اللہ تعالیٰ امنٕچ، اعمال صالحاتن ہٕنٛز برکت زندگی عطا۔ آمین یا رب العالمین۔ رب سُنٛد چھُ احسان، أسۍ چھِ مسلمان یتھ مجلس منٛز۔ سون عزت چھُ مسلمان آسُن۔ پتہٕ أسۍ مزوٗر چھا، پتہٕ أسۍ مُلٲزِم چھا، گامٕکۍ چھا یا قصبٕکۍ چھا، اللہ تعالیٰ ہن چھِ أسۍ اسلام کہِ نوٗرٕ سۭتۍ کٔرمٕتۍ منور۔ امے سۭتۍ چھُ اَسہِ ربن دیُتمُت مقام، وقار تہٕ عزت۔ دولت، شکل صورت، جاہ و حشمت، زمین زراعت، مال و جائیداد، یہِ چھُ عارضی تہٕ وقتی۔ پوشوُن چھُ انسانس دین، ایمان، اسلام۔ اللہ تعالیٰ تھٲیِن اَسہِ زِندٕ اتھ دیٖنس پٮ۪ٹھ۔ آمین۔ اتھ دیٖنس چھُ ناو اسلام۔ اسلامُک لفظی معنی گوٚو پنُن پان سپرد کرُن، پنُن پان سرنڈر کرُن۔ اتھ چھِ ونان أسۍ سبمشن، اتھ چھِ ونان أسۍ سرنڈر۔ یہِ ہسا چھُ اللہ تعالیٰ ہس برونٛہہ کنہِ خود سپردگی پیش کرٕنۍ۔ اَمِکۍ چھِ قرآن مجیدس اندر میلان ثبوت۔ إذ قال له ربه أسلم قال أسلمت لرب العالمين۔ ییٚلہِ ووٚن تُہنٛدِ ربن وقتہٕ کِس پیغمبر خلیل الرحمن علی نبینا علیہ الصلوۃ والسلام، إذ قال له ربه أسلم، ییٚلہِ ووٚن تٔمِس تُہنٛدِ ربن جُک، قال أسلمت لرب العالمين۔ دوٚپُن، مےٚ اوٚن اسلام، بہٕ جُکیوس تٔمِس نِش یُس عالمیٖنن ہُنٛد رب۔ یِہوٚے گوٚو اسلام۔ اسلام گوٚو جُکُن، اسلام گوٚو سرنڈر کرُن، اسلام گوٚو پنُن پان حوالہٕ کرُن اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن، اللہ تعالیٰ سٕنٛدٮ۪ن قوانیٖنن، اللہ تعالیٰ سٕنٛدٮ۪ن نازل کردٕ اصوٗل و ضوابطن پنُن پان حوالہٕ کرُن۔ یِہوٚے گوٚو اسلام انُن۔ أمۍ سۭتۍ چھِ ونان مسلمان۔ One who submitted your will، ییٚمۍ پنٕنۍ خٲہِش، ییٚمۍ پنٕنۍ نفسٲنی خٲہِش، پنُن وجوٗد جُکو towards the commands of Almighty Allah، اللہ تعالیٰ سٕنٛدٮ۪ن احکاماتن برونٛہہ کنہِ، تٔمِس کیٛاہ چھِ ونان؟ مسلمان۔ أمۍ سٕے مسلمانس چھُ رب دپان، وۄنۍ ییٚلہِ ژےٚ سرنڈر کوٚر، وۄنۍ ییٚلہِ ژٕ جُکیوکھ، وۄنۍ جُکہِ زِ عملی طور۔ اکھ گوٚو لفظی طور، اکھ گوٚو زبٲنہِ ہُنٛد دعویٰ، چٲنۍ پٲٹھۍ تہٕ میٲنۍ پٲٹھۍ، چھُنہ اَسہِ؟ أسۍ چھِ سٲری ونان أسۍ چھِ مسلمان، مگر رب دپان وۄنۍ چھِ اتھ دعواہس امتحان کر۔ ییٚلہِ چٲنِس گرس منٛز آسہِ شٲدۍ، میٲنِس گرس منٛز آسہِ شٲدۍ، چٲنِس گرس منٛز آسہِ غم، میٲنِس گرس منٛز آسہِ غم، امے ساتہٕ ننہِ ژٕ چھُکھا پریکٹیکلی مسلمان؟ ژٕ چھُکھا امہِ ساتہٕ دِوان اسلامس پزے جاے؟ ژٕ چھُکھا تی کران یہِ ژےٚ اسلام چھُے ونان، یہِ ژےٚ محمد رسول اللہ صلی اللہ علیہ وسلم چھُے ونان؟ تیٚلہِ چھُکھ ژٕ کامیاب تہٕ کامران۔ یی چھُ خطبہ نکاح۔ اگر بہٕ یِژٕے ہن تہِ پرٕ بس، یی چھُ خطبہ نکاح۔ رب فرماوان، یا ایھا الذین آمنوا، اے تِمو لُکو یِمو کیٛاہ چھُ ووٚنمُت؟ تۄہہِ کیٛاہ چھُو رب ونان؟ اتقوا اللہ حق تقاتہ۔ کھوٗژِزیو پننِس ربس یوٗتاہ تٔمۍ سٕنٛدِ کھوژنُک حق، یُتھ نہ سا تہِ کٔرِو یتھ منع کوٚروٕ ربن، یتھ منع کوٚروٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھُو زانٛہہ سوٗنٛچمُت، مےٚ چھا زانٛہہ سوٗنٛچمُت؟ اما ییٚمہِ ساتہٕ نکاحُک موقعہٕ، امہِ ساتہٕ کیٛاہ دِ رۄبن یِمن آیاتن ہُنٛد کوٚرمُت اسہِ انتخاب؟ بدریے محمد رسول اللہ صلی اللہ علیہ وسلم۔ 6666 آیات برصغیرس منٛز عرفِ عامس منٛز۔ 6666 آیات۔ 6666 آیاتن منٛز چھُ آمُت خطبہ مسنون خٲطرٕ، خطبۃ الحاجہ خٲطرٕ، خطبہ نکاح خٲطرٕ ژورن آیات بیناتن ہُنٛد کرنہٕ انتخاب۔ اتھ پٔتۍ کِنۍ آسہِ ضروٗر اسلامُک پیغام آسہِ۔ آسہِ؟ کیٛازِ؟ اسلامُک کٕہٕنۍ تہِ حُکم چھُنہٕ بیکار، عبث تہٕ فضوٗل۔ اسلامُک پرٛٮ۪تھ کانٛہہ حُکم چھُ مبنی بر حکمت، مسلمانو۔ رۄب فرماوان، امہِ ساتہٕ چھِ ایپریہنشنز آسان، خدشات آسان۔ ژٕ گوٚژھکھ نہٕ one way or other way, directly or indirectly گژھُن ڈیٹریکٹ، ڈیویٹ۔ کیٛازِ؟ امہِ ساتہٕ چھُ اکھ تہِ یِوان مشورٕ دِنہِ، بیٛاکھ تہِ یِوان مشورٕ دِنہِ، یِتھ پٲٹھۍ کرو، یِتھ پٲٹھۍ کرو، یِتھ پٲٹھۍ کرو۔ مگر رۄب دپان، ژٕ چھُکھ با ایمان۔ مشورٕ بوزو أسۍ سارنٕے۔ مشورس چھُنہٕ حرجہِ، مگر مشورٕ تھاوہون تابع، راے تھاوہون تابع، تجویز تھاوہون تابع محمد رسول اللہ صلی اللہ علیہ۔ یس تجویز، یس راے رشتہٕ دارن ہٕنٛز رلان آسہِ اسلامس سۭتۍ، پیغمبر اسلام صلی اللہ علیہ وسلم سۭتۍ، سۄ راے کرو قبوٗل۔ ییٚلہِ بوزُن، تیٚلہِ کٔرِو فون بنٛد گۄڈٕ۔ یِم فون وون کٔرِو بنٛد، نتہٕ کرو بنٛد، نتہٕ کرو مختصر تہٕ نیرو۔ کیٛازِ؟ امہِ ساتہٕ چھُنہٕ شوٗبان کینٛہہ، ییٚلہِ قرآن آسہِ پرنہٕ یِوان، پتہٕ وۄتھو، کرو فون، یِمو، بیٚہمو، یہِ چھُنہٕ صحیح۔ فون وون کٔرِو بنٛد۔ ییٚمِس نٮ۪بر آسہِ نیرُن، سُہ نیرِ تیٚلہِ مُکمل نٮ۪بر۔ کیٛازِ ییٚتھس چھُنہٕ تٔمۍ سٕنٛدِ خٲطرٕ تیٚلہِ زیبا تہٕ شایا۔ میانیو عزیزو، میانیو شفیقو، کیٛاہ چھُ اللہ تعالیٰ فرماوان؟ یا ایھا الذین آمنوا اتقوا اللہ۔ نکاح کرن والیو، پوشنٲنِو یہِ دیٖن تہٕ ایمان پروردگار۔ رۄب فرماوان، یُتھ نہٕ غلط مشورٕ مانکھ، یُتھ نہٕ نافرمٲنی ہُنٛد مشورٕ مانکھ، یُتھ نہٕ معصیتُک مشورٕ مانکھ، ژٕ مٲنہِ زِ تی یہِ تابع آسہِ رۄب سٕنٛدٮ۪ن احکاماتن، یہِ تابع آسہِ فرمانِ مبارکن محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ خٲطرٕ چھُ کھولُن گوٚبُر میون قرآن پاک۔ کیٛاہ چھُ کھولُن؟ رب العالمین چھُ تۄہہِ تہِ مےٚ ونان، یا ایھا الذین آمنوا ان من ازواجکم و اولادکم عدوا لکم۔ با ایمانو، مورِ کیو مسلمانو، پہلگام کیو مسلمانو، گام کیو مسلمانو، ان من ازواجکم و اولادکم عدوا لکم۔ یِم یِم گرٕ واجنہِ چھِو، یِم یِم اولاد چھِو، یِم تہِ چھِو کینٛہہ تۄہہِ منٛز، یِم تُہنٛدِ خٲطرٕ تُہنٛدۍ دُشمن۔ اولاد تہِ ہیٚکہِ کُنہِ ساتہٕ دیٖنس بٔنِتھ دُشمن، ایٖمانس بٔنِتھ دُشمن۔ گرٕ واجِنۍ تہِ ہیٚکہِ دُشمن بٔنِتھ، فاحذروہم۔ تِمن نِش بٔچِزیو، تِمن نِش۔ اگر خاندارِنۍ دی غلط مشور، اگر خاندار دی غلط مشور، اگر نیٚچوٗ دی غلط مشور، اگر ہمسایہِ دی غلط مشور، اگر رشتہ دار دی غلط مشور، کینٛہہ مٲنۍزٮ۪س نہٕ، دٔپۍزٮ۪س بہٕ سی تابع رب العالمین سٕنٛدٮ۪ن احکاماتن تہٕ فرمانِ مبارکن محمد رسول اللہ صلی اللہ علیہ۔ یِہوٚے گوٚو تقوی۔ تقوی گوٚو تمام معصیت نِش بچُن، گۄناہ نِش بچُن، نافرمٲنی ہٕنٛزو کامیو نِش بچُن۔ اتھ کیٛاہ چھِ ونان؟ تقوی۔ یہِ چھُ درٛامُت وقا منٛز۔ کمہِ منٛز؟ وقا۔ بچنا، ڈرنا، الگ ہونا، پنُن پان بچاوُن نافرمٲنی نِش، معصیت نِش، بغاوت نِش، سرکشی نِش، یہِ گوٚو تقوی۔ یی کوٚر سوال فاروق اعظم، سٲری پٔرِو رضی اللہ تعالیٰ۔ کٔمِس کوٚرُن سوال؟ کعب بن مالکس۔ کعب بن مالکس۔ اُبی بن کعبس، اُبی بن کعبس، کعب بن مالکس نہٕ کینٛہہ، اُبی بن کعبس رضی اللہ۔ اُبی بن کعب گوٚو الگ، کعب بن مالک گوٚو اُبی بن کعب۔ اُبی بن کعبس پرٛژھ فاروق اعظم رضی اللہ تعالیٰ عنہ، فرمونس، "ما التقویٰ؟" مےٚ ونکھ تقویٰ گوٚو کیٛاہ؟ یہِ کُس چھُ پرٛژھان؟ فاروق اعظم رضی اللہ۔ کٔمِس پرٛژھان؟ اُبی بن کعبس رضی اللہ۔ دۄشوے چھِ جلیل القدر صحابہ، چھِنا؟ دۄشوے چھِ جلیل القدر صحابہ۔ یہِ کیٛاہ حض وَنان؟ کتہِ کٔرِو مُلتوی؟ دَپُس کٔرِو حض مُلتوی۔ دَپُس کٔرِو۔ دَپُس کٔرِو مُلتوی۔ کیٛاہ فرماوان؟ "إن من أزواجكم وأولادكم عدوا لكم۔" اولاد تہِ ہیٚکنو کُنہِ ساتہٕ، خاندارنہِ تہِ ہیٚکیو کُنہِ ساتہٕ دُشمن بٔنِتھ۔ یِم دِنو تقواہس خلاف مشورٕ۔ تُہۍ مٲنۍزیو نہٕ تقواہس خلاف مشورٕ، نہ خاندارنہِ ہُنٛد، نہ اولادن ہُنٛد، نہ ہمساین ہُنٛد، نہ یارن ہُنٛد تہٕ نہ دوستن ہُنٛد۔ وۄنۍ کیٛاہ گوٚو تیٚلہِ تقویٰ؟ یہِ پرٛژھ فاروق اعظمن۔ کٔمِس پرٛژھُن؟ رضی اللہ تعالیٰ، اُبی بن کعبس رضی اللہ تعالیٰ۔ تقویٰ کیٛاہ گوٚو؟ ووٚنُس، ہے، بہٕ کیٛاہ وَنَے ژےٚ تقویٰ کیٛاہ گوٚو؟ وۄنۍ دِمَے ژےٚ بہٕ مثالہِ سۭتۍ سمجھاونُک کردار، مثالہِ سۭتۍ۔ فرمونس، تُہۍ چھِوا زانٛہہ تتھ وتہِ پٔکۍمٕتۍ، یتھ دٔچھِنۍ تہِ کٔنٛڈۍ تہٕ کھووُرۍ تہِ کٔنٛڈۍ، یتھ دٔچھِنۍ تہِ جاڑی، کھووُرۍ تہِ جاڑی؟ یپٲرۍ چھُنہٕ یہِ سمجھُن مُشکل کینٛہہ، چھُنہ؟ أسۍ چھِنہ پکان یپٲرۍ؟ دوٚپنس، آ، بہٕ چھُس تتھ وتہِ پوٚکمُت۔ یا اگر ژٕ تتھ وتہِ پککھ، دۄشوے لفظ چھِ۔ یا اگر ژٕ تتھ وتہِ پککھ، یتھ دٔچھِنۍ تہِ آسن کٔنٛڈۍ، کھووُرۍ تہِ آسن کٔنٛڈۍ۔ یا اگر ژٕ پوٚکمُت چھُکھ، دۄشوے لفظ چھِ۔ ژٕ کیٛاہ کرکھ تتھ وتہِ پکان پکان؟ دوٚپنس، بہٕ سمیٹہٕ، بہٕ وٹہٕ پنٕنۍ پلو۔ یِمو کنڈیو نِش بچاو پنُن پان، نہ دِم دٔچھِنۍ کِنۍ کٔنڈِس پانس نزدیٖک یِنہٕ، نہ دِم کھووُرۍ کِنۍ کٔنڈِس پانس نزدیٖک یِنہٕ۔ پنُن دامن بچاو، پنُن جسم بچاو، پنٕنۍ پلو بچاو۔ فرموو، "ذاک التقویٰ"، یِہوٚے گوٚو تقویٰ۔ یِتھ پٲٹھۍ کنڈیو نِش پنُن پان بچاوُن، یِتھے پٲٹھۍ نافرمٲنی نِش پنُن پان بچاوُن، یہِ گوٚو تقویٰ۔ کیٛاہ گوٚو؟ خطبہ نکاحس منٛز چھُ گۄڈنِکسٕے آیس منٛز اَسہِ کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن وَنان، دَپان، غلط کٔرۍزیو نہٕ کینٛہہ، تی کٔرۍزیو یہِ مےٚ آسہِ حُکم کوٚرمُت۔ وۄنۍ زَن کَرِ تہِ کانٛہہ غلط، کانٛہہ زَن مانہِ نہٕ۔ ییٚتہِ چھِنہٕ 90% لُکھ ماننٕے۔ میٖڈیا چھُ ییٚتہِ۔ تِم چھِ تی کران، یہِ تِمن پنُن نفس وَنہِ۔ تۄہہِ چھُو مُبارک، اللہ تعالیٰ ہن چھُو تۄہہِ ہدایت کوٚرمُت۔ اللہ تعالیٰ تھٲینو قٲیِم تہٕ دٲیِم تۄہہِ تہِ تہٕ مےٚ تہِ۔ آمین۔ مگر اللہ تعالیٰ فرماوان، تُہۍ زن مٲنِو نہٕ، نۄقصان کٔمِس چھُ؟ وَلَا تَمُوتُنَّ إِلَّا وَأَنتُم مُّسْلِمُونَ۔ غلط کرن والہِ، ژٕ کوٚت گژھکھ؟ ژےٚ چھُے نا مرُن۔ کورِ مول چھُکھا یا گوٚبرٕ مول چھُکھا، مولوی چھُکھا یا مُقتدی چھُکھا، گامُک چھُکھا یا قصبُک چھُکھا، ییٚتہِ کرکھ غلط، مرُنُے چھُ۔ ییٚلہِ مرکھ، ژٕ گوٚژھکھ آسُن بُتھ دیُن لایق، ژٕ گوٚژھکھ آسُن فرمانبردار، ژٕ گوٚژھکھ آسُن مُسلمان۔ یُتھ نہٕ مرنہٕ پتہٕ اللہ تعالیٰ سٕنٛدِ دربارٕ پھسکھ عذابس اندر، سُہ عذاب چھُے وَبِئْسَ الْمَصِیرُ۔ سُہ عذاب چھُے سٮ۪ٹھاہ یچھ جاے تہٕ سٮ۪ٹھاہ بُرٕ جایہِ، اور سُہ عذاب چھُے سٮ۪ٹھاہ خطرناک۔ کوٗتاہ خطرناک؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ عذاب چھُ تیوٗتاہ خطرناک۔ اگر دُنیٲوی طور تُہۍ کانٛہہ انسان أنِہُن، یِہوٚے ترٛٲیہُن تُہۍ أتھۍ جاڑی ہٕنٛدِس کُنہِ ماحولس منٛز، یِمنٕے کنڈٮ۪ن منٛز ترٛٲیہُن، امہِ پتہٕ اتھ کنڈِ ۂڑِس منٛز ترٛٲیِو پھمب، یہِ پھمب لٔش ہیٚکِو نٮ۪بر کڑٕنۍ، کِتھ پٲٹھۍ نیرِ یہِ نٮ۪بر؟ فرمووُکھ، یہِ گوٚو جہنمُک تہٕ یہِ گوٚو جہنمین ہُنٛد ہلکہٕ عذاب۔ اتھ پھمبہٕ لٔش کیٛاہ گژھِ ییٚلہِ نٮ۪بر کڑو؟ فرمووُکھ، یی گژھِ جہنمین ییٚلہِ تِمن عذاب کرِ، ہٹہِ پٮ۪ٹھٕے برابر أنٛدرۍ سارنٕے تام۔ اللہ تعالیٰ دِیِن یتھ جماعتس نجات۔ رب فرماوان، غلط کٔرۍزیو نہٕ کینٛہہ۔ مشورٕ دِنہٕ وٲلۍ آسن واریاہ دٔچھِنۍ کھووُرۍ، مگر ژٕ کٔرۍزِ تی، یہِ ژےٚ رۄب چھُے حُکم کران، یہِ ژےٚ رۄب چھُے ہدایت دِوان۔ یہِ چھُ گۄڈٕنیُک آیہِ۔ پتہٕ چھُ دوٚیِم آیہِ، یا ایھا الناس، اے انسانو، اتقوا ربکم الذی خلقکم من نفس واحدہ۔ کھوژِو تٔمِس پروردگارس، ییٚمۍ تُہۍ أکسٕے نفسس نِش چھِو پٲدٕ کٔرمٕتۍ۔ وخلق منها زوجها۔ أمۍ سٕے نفسس نِش چھُ أمۍ سُنٛد جوڑٕ کوٚرمُت پٲدٕ ربن۔ اشارٕ چھُ آدم علیہ السلام، حوا علیہ السلام۔ رب چھُ اسہِ سمجھاوان، شاہ صٲب چھا کانٛہہ، میٖر صٲب چھا کانٛہہ، ڈار صٲب چھا کانٛہہ، بٹ صٲب چھا کانٛہہ، کرٛہُن چھا، وۄزُل چھا، أمیٖر چھا، غریٖب چھا، گامس منٛز بسن وول چھا یا قصبس منٛز بسن وول چھا؟ رب دپان، تُہۍ چھِو سٲری اولادِ آدم، تھوٚد تہٕ بوٚڑ نہٕ۔ نہ گژھِ کورِ مٲلۍ سۭتۍ گژھُن کُنہِ قٕسمُک گُمنڈ، نہ گوٚبرٕ مٲلۍ سۭتۍ، نہ ونن وٲلۍ سۭتۍ تہٕ نہ بوزن وٲلۍ سۭتۍ۔ کیازِ؟ مول تہِ کُنُے تہٕ موج تہِ۔ ییٚلہِ مول تہِ کُنُے، موج تہِ کُنی، تیٚلہِ چھا تھوٚد تہٕ بوٚڑ کانٛہہ؟ ییٚلہِ أکسٕے مٲلِس ماجہِ ہٕنٛدۍ اولاد، مگر رب دپان، یِمن اولادن منٛز چھِ فرق۔ آدم علیہ السلامس گٔے گۄڈٕنیتھ زٕ اولاد، أکِس اوس ناو ہابیل، بیٚیِس اوس ناو قابیل۔ ہابیل تہٕ قابیل۔ ہابیل روٗد فرما بردار، قابیل گوٚو نافرمان۔ یِمن اوس زٮ۪وان گۄڈٕنیتھ حوا علیہ السلامس نیٚچوٗ تہِ تہٕ کوٗر تہِ یکجا۔ پتہٕ اوس زٮ۪وان بیٚیہِ ؤری نیٚچوٗ تہِ تہٕ پتہٕ ییٚلہِ یِم بالغ گژھن، یُس یورُک نیٚچوٗ آسہِ ہے، تٔمِس اوس دوٚیمہِ کورِ سۭتۍ یِوان کیٛاہ کرنہٕ؟ نکاح۔ یُس دوٚیِم نیٚچوٗ آسہِ ہے، تٔمِس اوس گۄڈٕنِچ کورِ سۭتۍ یِوان کرنہٕ۔ یۄس ہابیلس سۭتۍ زایہِ کوٗر، سۄ ٲس خوٗبصوٗرتی منٛز کمزورٕے پہن۔ یۄس قابیلس سۭتۍ زایہِ، سۄ ٲس خوٗبصوٗرت۔ وۄنۍ کٔمِس چھِ شریعت مطابق خوٗبصوٗرت آیہِ تقدیٖرس منٛز کٔمِس؟ ہابیلس۔ قابیلس آیہِ کم صوٗرت واجہِ۔ مگر أمِس کٔر نفسن گرٛکھ۔ أمۍ دوٚپ بٲیِس، نہ سا بہٕ مانَے نہٕ کینٛہہ۔ بہٕ کرے أمۍ سٕے خوٗبصوٗرتی۔ ادٕ چھِ یہِ میانے وارِ پٮ۪ٹھ زامٕژ، مگر بہٕ کرے أمۍ سٕے سۭتۍ، ژٕ کر ییٚمِس۔ یِم سمجھٲے آدم علیہ السلامن۔ کٔمۍ سمجھٲے؟ آدم علیہ السلام۔ مٲلۍ آدم علیہ السلام۔ دوٚپنکھ، ہے، لڑٲے وڑٲے مہٕ کٔرِو کینٛہہ۔ تُہۍ دۄشوے بارٕنۍ کٔرِو قۄربٲنی۔ کیٛاہ کٔرِو؟ وُنہِ چھُ اَسہِ تہِ بٔڑ عیٖد یِنہٕ واجِنۍ اِنشاءاللہ، چھَنا؟ أسۍ تہِ کَرو قۄربٲنی اِنشاءاللہ۔ دوٚپنکھ، دۄشوے بارٕنۍ کٔرِو قۄربٲنی، ییٚمہِ سٕنٛز قۄربٲنی قبوٗل گژھِ، سُے کَرِ أمِس خوٗبصوٗرت کورِ سۭتۍ۔ اللہ تعالیٰ چھُ اَمیُک تذکرٕ کران سورہ مائدہس اندر۔ تُہۍ پٔرۍزیو، بہٕ چھُس اِشارَے یوت۔ إذ قربا قربانا فتقبل منهم أحدهما۔ اللہ تعالیٰ فرمان، ییٚلہِ دۄشوے بارنیو کیٛاہ کٔر؟ قۄربٲنی۔ أکۍ سٕنٛز کٔر اللہ تعالیٰ ہن قبوٗل۔ تَمہِ ساتہٕ چھو پتہ قۄربٲنی قبوٗل گژھنہٕ خٲطرٕ کیٛاہ ٲس نِشٲنی؟ آسمان اوس وسان نار، سُہ اوس کھٮ۪وان قۄربٲنی۔ سُہ کیٛاہ اوس کھٮ۪وان؟ اَتہِ اوس فِکرِ تران، کٔمۍ سٕنٛز قۄربٲنی کھیٚیہِ نارن، تٔمۍ سٕنٛز گٔے قبوٗل، ییٚمۍ سٕنٛز نہٕ کھیٚیہِ، تٔمۍ سٕنٛز گٔے نہٕ قبوٗل۔ اللہ تعالیٰ ہن کٔر ہابیل سٕنٛز قبوٗل، قابیل سٕنٛز کٔر نہٕ قبوٗل۔ نتیٖجہٕ درٛاو، أمِس بڑے حسد، دُشمنی وغیرہ۔ کٔمِس؟ قابیلس۔ أمۍ دوٚپ أمِس، نہ سا ہے، بہٕ مانَے نہٕ کینٛہہ، ییٚمِس خوٗبصوٗرت کورِ سۭتۍ چھُ مے کرُن نکاح۔ ہابیلن دوٚپُس، ہے، وۄنۍ مٲلۍ تہِ دیُت مشورٕ، وۄنۍ اَسہِ یہِ تہِ کوٚر، وۄنۍ کیٛازِ چھُکھ ژٕ ہڈٕ درُم؟ دوٚپنس، ہے نہ، إني أقتلك، بہٕ کرتھ ژٕ قتل۔ کیٛاہ کرتھ؟ إني قتلتك، بہٕ کرتھ ژٕ قتل۔ دوٚپنس، ہے، میون اتھٕ وۄتھِ نہٕ کینٛہہ، ژٕے کر، کیٛاہ چھُے ژےٚ کرُن؟ تہٕ گوٚو شروٗع۔ اَتے پٮ۪ٹھ اِنسٲنیتُک گۄڈٕنیُک قتل۔ رسول صلی اللہ علیہ وسلم فرماوان، یِم تہِ رویہِ زٔمیٖنَس پٮ۪ٹھ قتل گژھن قیامتس تام، تِمن قٲتلن سارنٕے برابر سزا تہٕ جُرم، مگر سورُے سزا تہٕ سورُے جُرم چھُ کھسان کٔمِس؟ قابیلس۔ سارنٕے قتلن ہُنٛد یِکوَٹہٕ جُرم تہٕ یِکوَٹہٕ سزا چھُ کٔمِس؟ قابیلس۔ درٛاو اکھ اولاد فرما بردار، بیٛاکھ اولاد۔ مگر اَسہِ آو وننہٕ، ییٚلہِ تُہۍ نکاح کٔرِو یِمن اولادِ آدمن پانہٕ ؤنۍ، اکھ آسہِ بچہِ، اکھ آسہِ بچی، اکھ آسہِ لڑکہٕ، اکھ آسہِ لڑکی، تُہۍ ژھٲنٛڈزیو نہٕ تَمہِ ساتہٕ یہِ ذات کینٛہہ، رنٛگ کینٛہہ، دولت کینٛہہ، مال کینٛہہ، خوٗبصوٗرتی کینٛہہ۔ تُہۍ کیٛاہ ژھٲنٛڈِو؟ دیٖن ژھٲنٛڈزیو، دیٖن وٕچھزیو۔ اگر لڑکہٕ آسہِ دیٖندار، ژےٚ تہٕ مےٚ چھُ وننہٕ آمُت کورِ مٲلِس، إذا آتاكم من ترضون دينه وخلقه فزوجوه۔ اے کورِ مالہِ، ییٚلہِ ژےٚ پیغام نکاح سوزی سُہ، یُس دینی طور، اخلٲقی طور آسہِ قابل قبول، أمِس دیندار سُنٛد یہِ پیغام کٔرۍ قبول۔ أتھۍ اندر کٔرٕے خیر و برکت بیان محمد رسول اللہ صلی اللہ علیہ۔ مثال دِمہٕ۔ فاطمہ بنت قیس، سٲری پٔرِو رضی اللہ تعالیٰ۔ أمِس گُزریو خاندار۔ ییٚمہِ ساتہٕ عدت گُزرے، أمِس سوٗز دۄیو پیغام نکاح۔ اکھ اوس حضرت معاویہ رضی اللہ تعالیٰ عنہ، دوٚیِم اوس ابو جہم، دوٚیِم اوس۔ أمِس چھُ رسول پرٛژھان صلی اللہ علیہ وسلم، پیغام نکاح سوٗزا کٲنٛسہِ؟ اہن حظ، دۄیو سوٗز۔ اکھ سوٗز معاویہن، بیٚیہِ کٔمۍ سوٗز؟ ابو جہمن۔ رسول اللہ صلی فرمووُس، دۄیو منٛز نہٕ کٲنٛسے سۭتۍ۔ کیٛازِ حظ؟ فرمووُس، اکھ چھُ یِمو منٛز غریٖب، تٔمِس چھَنہٕ غُربتٕے ژلان، سُہ چھُ خاندارنٮ۪ن انتہٲیی زیادٕ پوٗسیٖدٕ ترٛاوان۔ بیٛاکھ چھُ یِمو اندر، سُہ چھُے نہٕ پننہِ پھیٚکہِ پٮ۪ٹھ لوٗڑٕے پتھر ترٛاوان، سُہ چھُے خاندارنٮ۪ن مار پیٖٹ کران، دۄشوٕنی سۭتۍ چھُے نہٕ نکاحُک مشورٕے دِوان محمد رسول اللہ۔ تۄہہِ کیٛاہ لوٚگوٕ اَمہِ منٛز؟ اکھ گوٚو بوزُن، بیٛاکھ گوٚو وازٕ سَنُن۔ تۄہہِ کیٛاہ لوٚگوٕ اَمہِ منٛز؟ مطلب گوٚو، اگر نکاح خٲطرٕ کانٛہہ مشورٕ پرٛژھِ، مےٚ حظ چھُ چانہِ گامُک لڑکہٕ یِوان، پیغام نکاح ہٮ۪تھ کورِ ہٕنٛدِس بارس اندر، مولوی صٲب مےٚ وَن تہٕ یہِ کیُتھ لڑکہٕ؟ اسلام دپان، یُتھ نہٕ کھٔٹِتھ تھایکھ کینٛہہ، سورُے تھٲیزٮ۪س عیان۔ سورُے تھٲیزٮ۪س۔ کتھ چھو فکرِ تران؟ نکاح کِس بارس منٛز ییٚلہِ مشورٕ پرٛژھنہِ آسہِ یِوان، کورِ ہٕنٛدِس بارس منٛز یا لڑکہٕ سٕنٛدِس بارس منٛز، امہِ ساتہٕ گژھِ نہٕ کھٔٹِتھ تھاوُن۔ امہِ ساتہٕ کیٛاہ گژھِ؟ سورُے ونُن، لڑکہٕ کیُتھ چھُ، لڑکی کِژھ چھِ، خاندان کیُتھ چھُ، کھٮ۪ن چٮ۪ن کیُتھ چھُ، معاملات کِتھ چھِ، حالات کِتھ چھِ، اخلاق کیُتھ چھُ، کردار کیُتھ چھُ، سورُے گژھِ ونُن۔ فرموو دۄیو منٛز نہٕ کٲنٛسہِ۔ البتہٕ چھُے میون مشورٕ، ژٕ کر نکاح میٲنِس وننس پٮ۪ٹھ حضرت زیدس سۭتۍ رضی اللہ تعالیٰ عنہ۔ دپان ذٲتی طور ٲس نہٕ مےٚ زیدس سۭتۍ برابردی، مگر مشورٕ دِنہٕ وول کُس چھُ؟ محمد رسول اللہ۔ یی چھُ اَسہِ خطبہ نکاح۔ بظٲہِر چھِ أسۍ کران خوٗبصوٗرتی پسنٛد، مال و دولت پسنٛد، مکان پسنٛد، کوٹھری پسنٛد، مگر اسلام دپان مکانس وٕچھزِ نہٕ کینٛہہ، جایدادس وٕچھزِ نہٕ کینٛہہ، دولتس وٕچھزِ نہٕ کینٛہہ۔ فاظفر بذات الدین تربت یداک۔ ژٕ دِزِ کتھ ترجیح؟ ییٚلہِ دیٖنس ترجیح دِکھ، تیٚلہِ کرِ چٲنۍ اتھٕ خاک آلوٗد پروردگار، تیٚلہِ کری نکاحٕچ برکت تہٕ عظمت عطا۔ ذات ذوالجلال حضرت اللہ۔ مےٚ کوٚر نہٕ وۄنۍ ہُمن دۄن ہُنٛد پیغام قبوٗل کینٛہہ، مےٚ کٔمۍ سُنٛد پیغام مون وۄنۍ؟ زید سُنٛد، یُس مےٚ مشورٕ دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان تِژھ برکت کٔر پروردگارن اتھ نکاحس۔ مدیٖنٕکۍ لُکھ ٲسۍ سٲری رشک کران۔ اما یہِ کیُتھ جوڑٕ، یِمن کیُتھ محبت، یِمن کِژھ برکت کرن ذاتِ پاکہِ حضرت اللہ۔ اسہِ چھُ از تہِ مشورٕ یِوان دِنہٕ، اگر ژٕ دیٖنُک مشورٕ مانکھ، از تہِ کری ژےٚ نکاحس برکت تہٕ عظمت عطا ذاتِ ذوالجلال حضرت اللہ۔ مگر از ییٚلہِ وٕچھنہِ گژھان، از کیٛاہ چھُ وٕچھان؟ کانٛہہ اہل حدیث حنفی کیٛاہ آسہِ پننِس پانس ونان، ییٚلہِ یِم وٕچھنہِ گژھان، ؤنِو پوٚز، اللہ تعالیٰ سٕنٛدِس گرس منٛز چھِ أسۍ، بہٕ تہٕ تُہۍ ییٚلہِ وٕچھنہِ گژھان، دیٖن چھُ اَسہِ کمٕے پہمتھ آسان ملحوظ۔ أسۍ چھِ وٕچھان مکان کیُتھ چھُکھ، آمدنی کیٛاہ چھکھ، باغ کیُتھ چھُکھ، کچن کیُتھ چھُکھ، آسُن کیُتھ چھُکھ، ایپروچ کیُتھ چھُکھ، نماز پرنا یا نہ پرنا، اُکُن چھِنہٕ أسۍ زیادٕ سنان۔ نماز پرنا یا، پردٕ چھُسا یا، ریش چھُسا یا، گۄڈٕ ہیوٚر یزار چھُسا یا۔ مےٚ کٔرۍزیو معاف، مےٚ کیٛازِ ؤنۍ یِم چیٖز؟ یہِ چھِنہٕ دیٖنٕچ علامت۔ بلکہِ أسۍ وٕچھان بیل باٹم چھُسا، ماڈٲرٕن پلو چھِسا، ماڈٲرٕن بوٗلۍ چھسا، ماڈٲرٕن بوٗلۍ، ہاے تہٕ ہیلو چھا، قرآنِ پاکٕچ تلاوت، ذکر و اذکار، صُبحن سُلہِ وۄتھُن، تکبیٖرِ تحریمہ، یِم سٲری چیٖز چھِ اَسہِ ثانوی حیثیتس اندر۔ نتیٖجہٕ چھُ اوے نیران کالہٕ نکاح۔ اللہ تعالیٰ بچٲوِن۔ کالہٕ نکاح۔ قال النکاح، صُبحن اختلاف۔ از چھُ نوٚو فیشن درٛامُت کٔشیٖرِ اندر، از چھِ ؤری برونٛٹھ تھاوان نکاح کٔرِتھ، 6 رٮ۪تھ برونٛٹھ تھاوان۔ ییٚمہِ سفرٕ پٮ۪ٹھ بہٕ آس، تَمہِ سفرٕ پتہٕ پیٚیہِ مےٚ واریاہ فٲصلہٕ کرٕنۍ۔ نزدیٖک ہمسایہِ گٔری منٛز تہِ اورٕ یورٕ تہِ۔ تِمو ٲسۍ تھٲومٕتۍ 6 رٮ۪تھ برونٛٹھ، 4 رٮ۪تھ برونٛٹھ، ؤری برونٛٹھ نکاح پٔرِتھ۔ منٛزٕ گٔے 3 رٮ۪تھ، 4 رٮ۪تھ تہٕ یکدم چھُ لڑکہٕ مُکران یا لڑکی مُکران۔ کیازِ؟ نکاح ییٚلہِ پٔرِتھ تھٲیِکھ، ہُتہِ چھِ نِوان گۄڈٕنیتھ، از گۄڈٕنیتھ موبایل۔ چھِنہ نِوان؟ کورِ تہِ نِوان گۄڈٕنیتھ ڈٲلۍ۔ کیٛاہ؟ لڑکس کیٛاہ نِوان؟ کُس نِوان؟ مول تہٕ موج۔ کتھ تھٲیزیو جٲری، کتھ وتھ تھٲیزیو جٲری۔ منٛزٕ چھُ موجی ونان از ایڈوانس زمان۔ موجی ونان کورِ، کیٛاہ سا ژےٚ ووتُے زٕ ترٛےٚ دۄہ أمِس فونٕے کرنس؟ انا للہ و انا الیہ۔ اگر نہٕ کانٛہہ کوٗر تیار گژھِ، تٔمِس چھِ ونان، کیٛاہ سا ہے درویش بٲے، ژٕ کیٛاہ درویشا بنیومُت، ژٕ چھکھ نہٕ أمِس خاندارس فونٕے کران، ژٕ کیٛاہ چھکھ نہٕ أمِس فونٕے تُلان؟ یِم سٲری چیٖز چھِ کٔشیٖرِ منٛز وٕنکیٚنَس نظرِ۔ اَوَے چھُ واو وۄتھان، اَوَے چھُ طوفان یِوان، اَوَے چھِنہٕ حالات سُدھران، اَوَے چھِ کمزوری تہٕ ناتوٲنی۔ ییٚلہِ مول موجی آسہِ بے حیٲیی ہُنٛد سامان پرووایڈ کران، ییٚلہِ مول موجی آسہِ بے حیٲیی ہُنٛد سامان دٔستیاب تھاوان لڑکن تہٕ کٔشیٖرِ منٛز چھِ یِم تہِ ماجہِ، پِترِس بٲیِس سۭتۍ چھا پردٕ کِنہٕ تَتہِ چھُ پردٕ بغٲر؟ یِم تہِ پِتٕرۍ چھِ، پۄپھتٕرۍ، پِتٕرۍ، مامتٕرۍ، ماستٕرۍ، یِم چھِ غیر محرم۔ ییٚتہِ چھِ بِہارٮ۪ن سۭتۍ تہِ اجازت نژنس تہٕ پِترٮ۪ن سۭتۍ چھَنہٕ کَتھٕے۔ بِہارٮ۪ن سۭتۍ چھِ سانہِ کورِ نژان، بنگالٮ۪ن سۭتۍ چھِ سانہِ کورِ نژان۔ دَپان، ییٚتہِ حظ چھُ کٔشیٖرِ منٛز دِل صاف، تِم چھِ أسۍ کِچنَس منٛزٕے آسان۔ دِل چھُ صاف، چھُنہ؟ بنگٲلۍ تہِ گژھن اندرٕے ژانٕنۍ، یِم ٹیوٗرِسٹ ویوٗرِسٹ، یِم تہِ گژھن اندرٕے ژانٕنۍ۔ چھِنہ أسۍ اندر ژانان؟ معاف کٔرِو، یُتھ نہٕ تۄہہِ ہتا گژھِ مورِ کینٛہہ، بہٕ چھُس سوسایٹی چیک کران۔ یِم تہِ گژھن اندرٕے ژانٕنۍ کِچنَس منٛزٕے، دِل چھُنہ صاف کٔشیٖرِ؟ دِل چھا صاف؟ یہِ چھِ دیوٗسیت کٔشیٖرِ، یہِ چھُ زوال کٔشیٖرِ، یہِ چھِ اللہ تعالیٰ سٕنٛز کھُلم کھُلہ بغاوت تہٕ سرکشی، بغاوت تہٕ سرکشی۔ مےٚ چھُ کینٛژن ؤرین نٮ۪بر پوٚرمُت، مےٚ چھِ تِم تہِ وٕچھمٕژ کورِ تہٕ ماجہِ، یِمن بُرقس آسہٕ 10 10 پیوند آسان، مگر روے ہووُکھ نہٕ زانٛہہ۔ بہٕ اوسُس نٮ۪برٕ پران، أسۍ ٲسۍ 10 12 لڑکہٕ لاجس منٛز۔ بہٕ سوزہَس گرِکیو ڈاکٹر بننہٕ خٲطرٕ۔ تقدیٖر اوس بدل، بہٕ بنیوس مولوی۔ بہرحال، بہٕ چھُس رٲضۍ پننِس تقدیٖرس۔ پتہٕ ٲسۍ أسۍ ہیٚرِ کنہِ آسان لاجس پٮ۪ٹھ۔ اکہِ دۄہ آو یہِ مٲلِک۔ دوٚپُن، "آپ لوگ کیوں اوپر آتے ہو؟" اَسہِ دوٚپُس، "ہمارا اپنا لاج ہے، ہم جس طرح چاہے اس طرح اس میں رہ سکتے ہیں، آپ کو کوئی حرج نہیں ہونا چاہیے، آپ کو کوئی شکوہ نہیں ہونا چاہیے، آپ کو کوئی معاملہ نہیں ہونا چاہیے، اپنا لاج ہے، رینٹ پہ ہے، جس طرح چاہے اس طرح ہم اس کو استعمال کر سکتے ہیں۔" دوٚپُن، "نہیں جی، میرا اعتراض ہے۔" مےٚ دوٚپمَس، "کیوں؟" دوٚپُن، "آپ لوگ اوپر چڑھتے ہو چھت پہ، وہاں سے آپ کو میرے صحن کی طرف نظر پڑتی ہے، وہاں میری بیٹی ہوتی ہے، اسلام مجھے اس کی اجازت نہیں دیتا ہے۔" کتھ چھو فکرِ تران؟ چھتہٕ پٮ۪ٹھ ٲس نظر پٮ۪وان تٔمۍ سٕنٛدِس آنٛگنس تام، دوٚپُن، "وہاں میری بیٹی ہوتی ہے، ماں ہوتی ہے، بہن ہوتی ہے، اسلامی غیرت مجھے اس کی اجازت۔" ہم نے سوچا کہ یہ ٹھیک کہہ رہا ہے، پھر ہم نے اوپر چڑھنا بند کیا۔ میں نے کہا اپنے بھائیوں سے، ہمیں ایسا نہیں کرنا چاہیے، ہمیں ان چیزوں سے کیا کرنا چاہیے؟ پرہیز کرنا چاہیے۔ لیکن وہ کہاں رہتے ہیں؟ بہت دور رہتے ہیں، جس کو ہم مختلف ناموں سے پکارتے ہیں۔ تِم چھِ ہندوستانس منٛز بسان، یتھ أسۍ مختلف ناو چھِ دِوان۔ أسۍ چھِ پیروارِ منٛز بسان، پیروارِ ہٕنٛز حالت چھِ کیٛاہ؟ وُنۍ ٲسۍ أسۍ اورٕ پکان، پیروارِ ہٕنٛز حالت وٕچھان، پیروارِ ہٕنٛز حالت ییٚلہِ پہلگام چھِ کھسان سارنٕے لڑکہٕ تہٕ داریو کِنۍ کڑان کھۄر، ڈیک چالو۔ پتہٕ چھِ آسان پانے کھۄر وزان تہٕ اتھٕ وزان۔ پتہٕ کیٛاہ چھِ ونان؟ اللہ تعالیٰ چھُ بہتر زانان۔ پتہٕ دپان، نا، تُہۍ چھِو مُسلمان، تُہۍ دیٖزیو دیٖنس ترجیح۔ یہِ کوٗر وٕچھزِہون دیٖندار، یہِ لڑکہٕ وٕچھزِہون دیٖندار۔ دیٖندار نکاحسٕے چھُ برکت در دربارِ حضرت اللہ۔ مےٚ چھُ 12تھس منٛز کوٚرمُت پانس نکاح۔ مےٚ ٲس موج نوتوانٕے، تٔمِس اوس گۄڈٕنِکہِ پٮ۪ٹھٕے تکلیٖف، اللہ کٔرنَس، از تہِ چھَس بیمار، شفا، بیٚیہِ اوسُس بہٕ کُنُے۔ واریاہ لۄکُٹ چھُ مےٚ نکاح کوٚرمُت۔ مگر مٲلِس ماجہِ ہُنٛد مونمُت، نکاح چھُ تیُتھ اللہ تعالیٰ ہن دیُتمُت، وُنیُک تام چھُنہٕ مےٚ never in my life اَکہِ چیٖزٕچ تہِ ڈِمانڈ کٔرمٕژ پننہِ خٲطرٕ۔ زانٛہہ نہٕ ووٚنمُت مےٚ اَن کانٛہہ چیٖز زندگی منٛز۔ اختلافٕے نہٕ گوٚمُت الحمدللہ زندگی اندر زانٛہہ۔ زانٛہہ نہٕ وَننٕے مےٚ پنٕنۍ گرِکۍ، بہٕ چھَس تھکان، یورٕ چھُ زیادٕ پٔژھۍ یِوان وغیرہ۔ مگر شرف صرف اللہ تعالیٰ سٕنٛدِس کرمس تہٕ فضلس سۭتۍ سۭتۍ تھوڑا چھُ دیٖندٲری ہُنٛد ماحول۔ رب دپان، اگر نکاح چھُ برکت ضرورت، تیٚلہِ کیٛاہ ژھٲنٛڈِو؟ دیٖن۔ دیٖندارسٕے آسہِ پتہ خاندارِنۍ گٔے کیٛاہ تہٕ خاندار۔ دیٖندار مردسٕے آسہِ پتہ، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر چیک چھُ کرُن، ریش سۭتۍ چھَنہٕ دیٖندٲری یِوان۔ ریش چھُ ضروٗری، مگر یہِ چھَنہٕ دیٖندٲری ہٕنٛز کمپلیٖٹ لیبل۔ کلس پٮ۪ٹھ ٹوٗپۍ، یہِ گوٚو ادب، گۄڈٕ ہیوٚر یدار، یہِ گوٚو سُنت، اتھ چھُ متواتر احادیث، نماز، یہِ گوٚو فرض۔ مگر فرمووُکھ، اگر مردٕ سٕنٛز دیٖندٲری آسہِ چیک کرٕنۍ، یہِ کتہِ کٔرِو؟ دۄیہِ لٹہِ فرماوان، خیرکم خیرکم لأہلہ۔ تۄہہِ مسلمان مردو منٛز چھُ ساروی کھۄتہٕ بہتر سُہ یُس پننہِ خاندارنہِ سۭتۍ آسہِ رُت۔ ساروی کھۄتہٕ اوس پننٮ۪ن خاندارنٮ۪ن سۭتۍ رُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗتاہ رُت اوس۔ 12 گرٕ واجنہِ آسنہٕ باوجوٗد بَہوَنی گرٕ واجنٮ۪ن مکمل پیار تہٕ محبت گوٚمُت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، بہٕ وَنو، کیُتھ اوس مےٚ سۭتۍ بحیثیت خاوند محمد رسول اللہ صلی اللہ علیہ وسلم۔ سفرس ٲسۍ نیران، چیٖرِ ٲسۍ ترٛاوان، ییٚمِس ماجہِ ہُنٛد، اُمت چہِ ماجہِ ہُنٛد ناو نیرِ، تٔمِس ٲسۍ پانس سۭتۍ سفرس دوران پکناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أکِس موقعس پٮ۪ٹھ چمکو میون مقدر پروردگارن، میون ناو درٛاو چیٖرٮ۪ن منٛز، بہٕ تُجُس سفرس منٛز پانس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہٕ صٲب تہِ سۭتۍ رضوان اللہ تعالیٰ علیہم اجمعین۔ مگر میانہِ عمرِ ہُنٛد تھووُکھ خیال، فرمووُکھ، صحابو، تُہۍ پٔکِو برونٛٹھ، تُہۍ پٔکِو برونٛٹھ، واریاہ برونٛہہ پٔکِو، تُہنٛزِ ماجہِ سۭتۍ گِنٛدِ تامتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گِنٛدن وول کُس چھُ؟ محمد رسول اللہ۔ اگر چون تہٕ میون نیٚچُو گِنٛدِ چانہِ تہٕ میانہِ نۄشہِ سۭتۍ، گرس منٛز کیٛاہ بنہِ؟ گرس منٛز کیٛاہ بنہِ؟ حالات روزِ نا ٹھیٖکھٕے کِنہٕ خراب گژھِ؟ فرمووُکھ، بہٕ گِنٛدٕ تامتھ تُہنٛزِ ماجہِ سۭتۍ۔ فرماوان، ییٚلہِ صحابہٕ صٲب برونٛٹھ پٔکۍ، فرمووُکھ، ؤلِو تامتھ تُلو عائشہ ژٕ تہٕ بہٕ دور۔ کیٛاہ تُلو؟ دور تُلو۔ اگر کٔشیٖرِ منٛز تُلہِ کانٛہہ خاندار پننہِ خاندارنہِ سۭتۍ دور، ییٚتہِ کیٛاہ وَنٮ۪س؟ اللہ تعالیٰ چھُ بہتر۔ یہِ کیٛازِ چھُ؟ دٔپِو، اَسہِ چھَنہٕ دیٖن معلوٗم، اَسہِ چھَنہٕ تربیت مکمل۔ أسۍ چھِ دور تُلان، یِمن دۄن ٲسٕس بہٕ ہلکہٕ جسمِ مبارک تھاوان واجِنۍ۔ اتھ دورِ منٛز پوٗچھ نہٕ مےٚ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤریا، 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 ؤریا گُزریو۔ میون جسمِ مبارک گوٚو بلکی وزن دار۔ بیٛاکھ موقعہٕ آو زندگی مبارکس اندر، حیات مبارکس اندر، بیٚیہِ تُج مےٚ دور با محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ ساتہٕ پوٗچھُس نہٕ بہٕ قدمِ مبارکن دورِ منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ واپس پھِرۍ مےٚ کُن، ترٲوٕکھ نظرا میٲنِس رویس کُن۔ فرمووُکھ، عائشہ، مُشکِل گوٚوا، برونٛٹھ کیٛازِ گٔے وٕنکیٚنس دورِ اندر محمد رسول اللہ صلی اللہ علیہ وسلم؟ مےٚ کوٚر کلہٕ سۭتۍ۔ فرمووُس، یہِ گوٚوُے پٔتمہِ دورِ جواب۔ اَکہِ دۄہ گٔیَکھ ژٕ برونٛٹھ دورِ اندر، از گوٚوُے دورِ منٛز برونٛٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہتریٖن خاندار گوٚو سُہ یُس پننہِ خاندارنہِ خۄش تھایہِ، اسنایہِ تہٕ سُے گوٚو بہتریٖن خاندار۔ ییٚمِس لوٗر آسہِ اَتھس کٮ۪تھ، روب آسہِ زبٲنۍ پٮ۪ٹھ، لیٚکھ آسہِ زبٲنۍ پٮ۪ٹھ، بدرتھ آسہِ زبٲنۍ پٮ۪ٹھ، گوہوور آسہِ زبٲنۍ پٮ۪ٹھ، گالی گلوچ آسہِ زبٲنۍ پٮ۪ٹھ، بد اخلٲقی آسہِ زبٲنۍ پٮ۪ٹھ، اہل حدیث ٲسۍتن، حنفی ٲسۍتن، دیندار چھُنہٕ اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ دیندار گوٚو سُہ یُس پننہِ خاندارنہِ تھایہِ خۄش تہٕ خۄشحال۔ کوٗتاہ خۄش تہٕ خۄشحال؟ مردس فرمووُکھ یہِ تہِ، ما حق المرأة علی الزوج؟ ییٚلہِ شخص آو، دوٚپُن، بہٕ چھُس خاوند، مےٚ ؤنِو مےٚ کیٛاہ خاندارنہِ ہٕنٛدۍ حقوٗق؟ بہٕ چھُس خاوند، ؤنِو مےٚ کیٛاہ چھِ خاندارنہِ ہٕنٛدۍ حقوٗق؟ فرموس، ولہٕ بہٕ ونے ژور ویٹھۍ پوٗتۍ پٲٹھۍ۔ گۄڈٕنیُک حق چھُ تِمن منٛز، اذا اطعمت فاطعمها۔ ییٚلہِ خاندرٕ پتہٕ آسہِ کھٮ۪وان پانس، اکھ لُقمہٕ ٲسۍ تراوان پننِس ٲسس، بیٛاکھ لُقمہٕ ٲسۍ تراوان خاندارنہِ ہٕنٛدِس ٲسس۔ یُس لُقمہٕ خاندارنہِ ہٕنٛدِس ٲسس منٛز ترایکھ، سُہ لیکھی اجر و ثوابس تہٕ صدقس منٛز پروردگار۔ صدقس منٛز یُتُے یوت نہٕ کینٛہہ۔ وَإِذَا كَسَوْتَ فَاكْسُوهَا۔ ییٚلہِ لاگان آسٮ۪کھ خاندرٕ پتہٕ پننِس جسمس نوٚو پلو، پننہِ خاندارنہِ تہِ ٲسۍ زِ لاگان۔ کٔژ چیٖز گٔے؟ ترٛیٚیِم تہِ بوٗز۔ وَلَوْ تَضْرِبِ الْوَجْهَ۔ اگر خاندارنہِ کُنہِ ساتہٕ خٲمی گٔے، کمزوری گٔے، یُتھ نہٕ بٕتھِس لایہِ ہٮ۪س، اجازت چھُے نہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بٕتھِس لٲزٮ۪س نہٕ کینٛہہ، کُنہِ تہِ صوٗرتس اندر۔ گٔے ترٛےٚ۔ ژوٗرِم، ولا تقبح، اگر کُنہِ ساتہٕ غلطی گٔیَس، کمزوری گٔیَس، یُتھ نہٕ بُرٕ بلہٕ ونہِ ہٮ۪س، یُتھ نہٕ پننہِ زُبٲنہِ بد اخلٲقی ہٕنٛدۍ الفاظ کڑٮ۪کھ، کیازِ تتہِ اوس یہِ رٮ۪واج عربس اندر، ییٚلہِ خاندارِنۍ غلط کرِ ہے، تٔمِس اوس خاندار گژھان ناراض، ونان اوسُس، قبح اللہ فی وجہک، چٲنِس رویس کٔرِن بدصوٗرت پروردگار۔ مگر فرمووُکھ، وۄنۍ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھ نہٕ یِم الفاظ زانٛہہ تہِ کڑکھ پننہِ زُبٲنۍ، یُتھ نہٕ بُرٕ بلہٕ ونکھ پننہِ خاندارنہِ، کینٛہہ چھُکھ نہٕ تیٚلہِ دیندار۔ رٔٹمِس صفس پڑھ تو نماز، رفع الیدین کرتا ہے۔ زیوٗٹھ ٲسۍتن یہِ ریش، مگر دیندار چھُکھ نہٕ یوٚت تام نہٕ پننہِ خاندارنہِ سۭتۍ آسکھ بہتر۔ امہِ پتہٕ چھُ خاندارنہِ تہِ وننہٕ یِوان۔ وۄنۍ ییٚتہِ خاندارس یِوان، خاندارنہِ کیٛاہ وَنہِ؟ وۄنۍ ییٚمۍ سٕنٛدِس ڈٮ۪کس ژٕ مٹنایکھ میٲنۍ کوٗرِ، ییٚمۍ سٕنٛز ژٕ گرٕ واجِنۍ تقدیٖر کہِ حوالہٕ بنٲوٕکھ پروردگارن، یہِ تقدیٖر چھُے نہٕ مولوی صٲبن بنوومُت، مٲلۍ ماجہِ بنوومُت، یہِ تقدیٖر چھُے 50,000 ؤری برونٛٹھ، دُنیا بناونہٕ برونٛٹھ مقرر کوٚرمُت پروردگارن۔ أتھۍ تقدیٖرس اندر اوس فلٲنۍ آسہِ لڑکہٕ، فلٲنۍ آسہِ لڑکی، یِمن گژھِ یتھ تاریخس پٮ۪ٹھ پانہٕ ؤنۍ نکاح، یِم بنن شریک حیات۔ وۄنۍ ییٚلہِ ژٕ کٲنٛسہِ ہٕنٛدِس ڈٮ۪کس مٹنایکھ، ژٕ بنییکھ کٲنٛسہِ ہٕنٛز خاندارِنۍ، ژٕ بنییکھ کٲنٛسہِ ہٕنٛز شریک حیات۔ کٔرنیو اللہ تعالیٰ اتھ زندگی اندر مٹھاس عطا، کٔرنیو اسوٕنۍ تہٕ خۄشحال زندگی عطا، کٔرنیو کامیاب تہٕ کامران زندگی عطا، کٔرِن عالمہٕ چٮ۪ن کورٮ۪ن سان یِمن میانٮ۪ن کورٮ۪ن تہِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا، کٔرِن عالمہٕ کٮ۪ن گُلن سان یِمن میانٮ۪ن گوٚبرن تہِ رٲچھ تہٕ حفاظت عطا۔ یِم احباب و اقارب گُزریمٕتۍ چھِو، تِمن سارنٕے کٔرنیو قبر پُرنوٗر، لحد کٔرنیو پُرنوٗر، کٔرنیو ہمو تہٕ غمو نِش تۄہہِ تہٕ مےٚ تہِ آزاد، کٔرِن سارنٕے پروردگار پننہِ ڈیرٕ سیر، کٔرِن بے اولادن میانٮ۪ن گوٚبرن اولادِ صالح عطا، کٔرِن بے اولادن اولادِ صالح عطا، تُہنٛدِ مڑِ تہِ أنِن پروردگار نیکوکار اولاد۔ آمین یا رب العالمین۔ میٲنۍ کوٗرِ ییٚمۍ سٕنٛدِس ڈٮ۪کس مڑنایکھ، ییٚمۍ سٕنٛز گرٕ واجِنۍ بنییکھ، گرٕ وٲلۍ سُنٛد تھٲیزٮ۪م خیال۔ گرٕ وٲلۍ سُنٛد تھٲیزٮ۪م، کوٗتاہ خیال تھایکھ؟ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ گرٕ واجنہِ۔ بظٲہِر چھُے ژےٚ معراج آمد برونٛہہ کنہِ، سرتاج آمد برونٛہہ کنہِ، مشتاق آمد برونٛہہ کنہِ۔ بظٲہِر چھُے ژےٚ فلٲنۍ ناوُک مسلمان برونٛہہ کنہِ۔ مگر اسلام چھُے دپان، یُس یہِ خاوند ربن کوٚرُے عطا، هو جنتك ونارك۔ یِہوٚے خاوند کوٚرُے جنت بیان اسلامن، یِہوٚے خاوند کوٚرُے جہنم بیان اسلامن۔ خاوندٕ سٕنٛز کٔرٕتھ اطاعت تہٕ جنت دی پروردگار۔ خاوندٕ سٕنٛز کٔرٕتھ نافرمٲنی، نماز تہِ کری نامنظور پروردگار۔ اگر نۄقصان گژھِ رۄپیہِ 1000، سُہ ہٮ۪کو زیٖنِتھ۔ اگر قیامتس منٛز وننہٕ یی، عبادت چھتھ کٔرمٕژ مگر عبادتٕے چھنہٕ قبوٗل، سُہ کوٗتاہ بدقسمت چھُ، کوٗتاہ بدقسمت چھُ۔ کیازِ ربن ووٚن، واریاہ عملہِ وٲلۍ آسن تِم، عاملة ناصبة تصلى نارا حامية۔ ربن ووٚن، فلا نقيم لهم يوم القيامة وزنا۔ واریاہ عملہِ وٲلۍ آسن تِم، ییٚلہِ عملن وزن کرِ پروردگار، ربا یہِ جماعت کٔرزن کامیاب۔ عمل یِن نہٕ میننہٕ کینٛہہ۔ عمل یِن تولنہٕ، عمل یِن نہٕ گٔنٛزراونہٕ، عملن کیٛاہ یی کرنہٕ؟ وزن۔ کیٛاہ ووٚن ربن؟ فَأَمَّا مَن ثَقُلَتْ مَوَازِينُهُ فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ وَأَمَّا مَن خَفَّتْ مَوَازِينُهُ فَأُمُّهُ هَاوِيَةٍ۔ ییٚمِس خۄش بختس عمل لگہِ وزن دار، عملِ صالح لگٮ۪س وزن دار، تٔمۍ سٕے دی عیش و آرام کِس گرس منٛز جاے پروردگار۔ گژھکھ نا یتھ جماعتس تہِ مہربان، گژھکھ نا سانٮ۪ن والدینن مہربان، گژھکھ نا سانٮ۪ن اولادن مہربان، گژھکھ نا ونن وٲلِس تہٕ بوزن والٮ۪ن مہربان۔ بظٲہِر چھے نہٕ کٔرمٕژ تِمو آدابو عمل، تِمو اصوٗلو عمل یِم ژےٚ اَسہِ نٲزِل کٔرِتھ۔ کمزوری روٗزٕے بتقادے بشر، مگر سٲنۍ عمل کٔرزِ پننہِ دربارٕ قبوٗل۔ سانٮ۪ن عملن بخشزِ پننہِ دربارٕ وزن عرش والیا۔ وَأَمَّا مَنْ خَفَّتْ مَوَازِينُهُ فَأُمُّهُ هَاوِيَةٌ۔ ییٚمِس عملہِ وزن آسہِ نہٕ قیامت دۄہ، تٔمۍ سٕنٛز موج چھِ ہاویہ۔ تٔمۍ سٕنٛز موج کیٛاہ چھِ؟ موج گوٚو اَتھس ٹھِکانہٕ۔ تٔمۍ سُنٛد ٹھِکانہٕ چھُ ہاویہ۔ وَمَا أَدْرَاكَ مَا هِيَهْ، نَارٌ حَامِيَةٌ۔ ہتا ونن والیا، بوزن والیا، ژےٚ کیٛاہ پتہ ہاویہ کیٛاہ گوٚو؟ رۄب فرماوان، یہِ گوٚو زالنہٕ آمُت نار۔ زالنہٕ آمُت؟ سُہ کوٗتاہ خطرناک۔ تَطَّلِعُ عَلَى الْأَفْئِدَةِ۔ یہِ چھُنہٕ نیٚبرِم چربٕے یوت، نیٚبرِم جسمٕے یوت زالان۔ رۄب فرماوان، امہِ نارٕ سۭتۍ گژھِ دِل تہِ مُتٲثر، یا رسول اللہ۔ یہِ نار واتہِ یِمن جہنمین ہٕنٛدِس دِلس تام، یا رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ تہِ کرو زارٕ پار یِمن کینٛژن منٹن منٛز، پتہٕ کرو اختتام۔ دپان، ژٕ کٔرزٮ۪م مغفرت، کینٛہہ ما گژھی کم، سٮ۪ٹھاہ وۄمید چانہِ رحمتٕچ چھم۔ مغفرتس سۭتۍ سۭتۍ مرُن چھُ ضروٗر۔ دَپُس، سہل سکرات کٔرزٮ۪م، تھٲوِزٮ۪م مِنت۔ سہل سکرات کٔرزٮ۪م، تھٲوِزٮ۪م مِنت۔ بشارت رحمتٕچ از باغِ جنت۔ مرنہٕ پتہٕ چھُم بیٛاکھ منزل۔ نکیر و منکرن ہٕنٛدِس جوابس۔ سٲری نیرن واپس۔ کُنی زٔنۍ آسو قبرِ اندر۔ آسو نا؟ ییٚتہِ چھُ کھوژان، واو وۄتھان، سٲری بٲژ بیٚہوان أکسٕے کمرس منٛز۔ مگر کیٛاہ حالت آسہِ؟ نکیر و منکرن ہٕنٛدِس جوابس تھاوُم ثٲبت قدم قول و قرارس۔ اتہِ تہِ دیُتھم تار، پتہٕ آسہِ آفتاب اکوے میٖل تھوٚد، تریش لگہِ۔ خۄد بہٕ اوسُس وٕنہِ پرنَے، مےٚ چیوٚو ترٛیشہِ گِلاس۔ چوٚم نا؟ ترٛیش لٔجِم۔ تتہِ آسہِ اَکوے میٖل تھوٚد آفتاب۔ ترٛیش کۭژاہ لگہِ؟ مگر اکھ ترٛیش ییٚلہِ چاونایہِ پروردگار نصیبا، کوثرُک کٔرزِم مُدُر آب نصیبا، کوثرُک کٔرزِم مُدُر آب۔ ترٛیش تہِ ژلٮ۪م، بیٛاکھ اعجاز میلیو نصیبا، کوثرُک کٔرزِم مُدُر آب۔ وُچھن خیر الورا باجملہٕ اصحاب، وُچھن خیر الورا باجملہٕ اصحاب۔ خداوندا فدا سپدے بہٕ ناوس، دۄہس راتس مےٚ چھُم دیٖدارُک ہاوس۔ گوٚبُر میون، شفیق میون، جگر میون، ییٚمۍ سٕنٛدِس ڈٮ۪کس مٹنایکھ، ییٚمۍ سٕنٛز ژٕ گرٕ واجِنۍ بنیکھ۔ فرمووُن، یِہوٚے چھُے جنت چانہِ خٲطرٕ، یِہوٚے چھُے جہنم چانہِ خٲطرٕ۔ یہِ کٔرۍزٮ۪ن حتی المقدور فرما بردٲری تہٕ وفادٲری اندر پیش، أمۍ سٕنٛز کٔرۍزٮ۪م اطاعت۔ کۭژاہ اطاعت کَرٮ۪کھ؟ اسلام چھُ دپان، اگر گوٚبُر میون گیسس پٮ۪ٹھ آسہِ بتہٕ سیُن چاے، خبر کۄس کٲم آسہِ، ییٚلہِ پنُن سردار کری آلو، اسلام چھُ دپان، ژوٚٹ دٔزِن، بتہٕ گٔژھِن وُگرٕ، چاے گٔژھِن کمزور، سیُن گٔژھِن کمزور، پننِس سردار سٕنٛدِس آلوس لٲگزٮ۪م نہٕ ژیر۔ اگر ژیر لوگُتھ، پنُن سردار روٗدُے، پنُن خاوند روٗدُے گنٹس 2 گنٹن ناراض، عرشہِ تہِ چھے ناراضگی، آسمان چھے لعنت گیران، رۄب دِیِن سانٮ۪ن کورٮ۪ن نجات، سانٮ۪ن ہمشیرن نجات، سانٮ۪ن ماجن نجات، سانٮ۪ن تمام یِمن جگر خانٹٮ۪ن نجات۔ آمین یا رب العالمین۔ گوٚبُر میون، اگر اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، اتھ کردارس اندر کانٛہہ گُزرے، پنُن خاوند اوسُس ناراض شرعی اصوٗلن اندر، بیٛاکھ گوٚو غیر شرعی اصوٗل۔ کانٛہہ چھُ خاوند زیادتی کران، ہُہ کر، یہِ کر، یُس غٲر شرعی آسان، تتھ منٛز چھنہٕ اطاعت۔ کیازِ؟ لا طاعة لمخلوق فی معصیة الخالق۔ کیازِ؟ انما الطاعة فی المعروف۔ اگر خاوند غٲر شرعی حکم دی، سُہ چھُنہٕ مانُن، مگر شرعی طور ییٚمہِ ساتہٕ حکم دی، سُہ أنزٮ۪م عملہِ اندر۔ اگر اللہ بچٲیِن شرعی طور حکم دِنہٕ پتہٕ نافرمٲنی کٔر کٲنٛسہِ کورِ ہمشیرن، أتھۍ کردارس منٛز گُزرے، پنُن خاوند اوسُس شرعی طور ناراض، اسلام چھُس دپان، جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیَس نہٕ پروردگار۔ ترٛیٚیمِس تہٕ ٲخری آیتس منٛز، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ ترٛےٚ خاندان چھا، ژور خاندان چھا، پانٛژھ خاندان چھا؟ یِم خاندان چھِ، سارنٕے خاندانن کٔرنو رٲچھ تہٕ حفاظت پروردگار۔ یِم تُہنٛدیو یِمو خاندانو منٛز لۄکٕٹۍ بٔڑۍ گُزریمٕتۍ، تِمن سارنٕے کٔرنو مغفرتس اندر جاے۔ یِمو ییٚتہِ یہِ ژونٛگ چھُ روشن کوٚرمُت، بلا لحاظ مسلک و جماعت۔ یِمو ییٚتہِ یہِ ژونٛگ چھُ روشن کوٚرمُت۔ کیٛاہ چھُ وٕنکیٚنس؟ اللہ تعالیٰ کٔرنو سارنٕے ہٕنٛز خدمات پننہِ دربارٕ قبوٗل۔ امیُک خٲر کٔرنو دُنیاہس اندر تہِ عطا تہٕ آخرتس اندر تہِ عطا۔ اسہِ سارنٕے چھُ رۄب ونان، یِمو خاندان والیو چھُ پانہٕ ؤنۍ نکاح برونٛہہ گۄڈٕنیتھ ایگریمنٹ کوٚرمُت، کمٹمنٹ کٔرمٕژ، وعدٕ کوٚرمُت، زُبان پنٕنۍ چلٲومٕژ أکِس اکھ متعلق، یہِ کرو، یہِ کرو، یہِ کرو، کوٗر بناوُن، نیٚچوٗ بناوُن، ژوٚک موٚدُر ژالو، مےٚ چھُ کوٗر ضروٗرت، مےٚ چھُنہٕ بیٚیہِ کینٛہہ ضروٗرت، یُس یہِ کمٹمنٹ پانہٕ ؤنۍ چھُو کٔرمٕژ، یہِ کٔرۍزیو۔ قولوا قولا، یہِ پانہٕ ؤنۍ وعدٕ چھُو کوٚرمُت، تہِ کٔرۍزیو برابر۔ اتھ اندر دیٖزیو نہٕ زُبٲنۍ تہٕ دِلس تضاد پیش کٔرِتھ۔ ییٚلہِ تُہۍ یہِ کٔرِو، تیٚلہِ چھُ رۄب ونان، یصلح لکم اعمالکم۔ ییٚلہِ یہِ زبٲنۍ ہُنٛد سۄکھن آسہِ برابر، یہِ نہ پانہٕ ؤنۍ کورِ مول تہٕ گوٚبرٕ مول کران۔ وۄنۍ ما آسہِ مولویس سٲرٕے پتہ کیٛاہ چھُ کوٚرمُت۔ مولوی صٲب ونی یوت۔ پتہ چھُ تۄہہِ آسان، یِم زن پانہٕ ؤنۍ رشتہٕ جوڑن وٲلۍ چھِ آسان۔ دپان، یہِ تہِ پانہٕ ؤنۍ کمٹمنٹ چھُو کٔرمٕژ، تہِ گژھِ برابر آسُن۔ ساروی کھۄتہٕ بٔڑ کمٹمنٹ چھِ، أسۍ چھِ رشتس منٛز ژوٚک مۄدُر ژالن وٲلۍ۔ ژوٚک مۄدُر۔ یہِ کمٹمنٹ کٔرۍزیو برابر۔ ژوٚک مۄدُر ژٲلۍزیو۔ ییٚلہِ یہِ کٔرِو، یصلح لکم اعمالکم۔ کٲشُر ترجمہٕ کرو۔ کٲشُر ترجمہٕ گوٚو، ییٚلہِ زبٲنۍ ہُنٛد سۄکھن آسہِ برابر، ہلٮ۪ن قدمن تہِ دی سٮ۪زر ذاتِ ذوالجلال حضرت اللہ۔ گٔژھِو آزمٲیِو زندگی منٛز۔ أسۍ آیہِ وٕنۍ اَکہِ مسجد شریفٕچ، الحمدللہ، کٲم مُکمل کٔرِتھ۔ مُکمل تہِ گٔے نہٕ کینٛہہ، مگر گٔے مُکمل 80-90%، الحمدللہ۔ بظٲہِر اوس نہٕ تیوٗت پبلک کینٛہہ۔ تِمن تہِ ٲس نہٕ پننہِ جایہِ سۄ وۄمید، مےٚ تہِ ٲس نہٕ پننہِ جایہِ سۄ وۄمید، مگر اخلاص اوس۔ قریباً گوٚو 60% میٹیریل تٔتھی مُکمل، الحمدللہ۔ قریباً گٔے 8-10 لچھ رۄپیہِ تٔتھی جمع۔ اکھ پور گوٚو قریباً مُکمل۔ گوٚو نا؟ گوٚو نا حض؟ الحمدللہ۔ یِتھے پٲٹھۍ ییٚتھس تہِ اخلاصس پٮ۪ٹھ آسہِ کانٛہہ مجلس، ییٚتھس تہِ اخلاصس پٮ۪ٹھ کانٛہہ قدم آسہِ، تتھس چھُ تتھ سٮ۪زر دِوان ذاتِ ذوالجلال حضرتِ۔ کٔشیٖرِ منٛز چھُ بیٛاکھ تاونا آز۔ لیکھ حض مولوی صٲب، 20,000 لیکھ مہر۔ باقٕے ترٛاو حض الگ۔ أمِس چھُ گۄڈَے آسان ذہنَس اندر۔ اگر صُبحن کینٛہہ گوٚو، انا للہ و انا الیہ۔ مولوی صٲب تہِ چھِ آسان میٲنۍ پٲٹھۍ کمزورٕے، تِم چھِ مانان پتہٕ۔ دپان چھِس، 20,000 لیکھ مہر، باقٕے لیکھ زیورات۔ باقٕے لیکھ۔ ہُمن 20,000 گٔے کورِ مُکمل اختیار۔ یُس زیورات گوٚو، تتھ چھُ کٔمِس؟ تتھ گوٚو خاوندس تہِ اختیار۔ بہٕ چھُس اتھ نکاحس ونان، یِمن چھُ گۄڈے آسان ذہنس منٛز کیٚمۍ۔ لہذا یِم چیٖز گژھن نہٕ کرٕنۍ، یِم چیٖز گژھن نہٕ کرٕنۍ کینٛہہ۔ یہِ چھُ مہر، مہر چھُ مہر۔ یہِ نقد ٲسۍتن، جِنس ٲسۍتن، کیٛاہ تہِ آسہِ، یہِ کٔمۍ سُنٛد حق چھُ؟ بچی ہُنٛد حق۔ از چھُ أکِس جایہِ نکاحس معاملہٕ، تٔمِس چھُ مہر دِنہٕ آمُت، تٔمۍ چھُ سُہ مٲلِس دیُتمُت، کیٛاہ تام معاملہٕ چھُ مٲلِس اوسمُت، خاوندن ژھٕنۍ کٔڑتھٕے خاندارِنۍ، دوٚپنس، مہر یوٚتامَتھ نہٕ واپس انکھ، توٚتام دِمے نہٕ گرِ بیہنہٕ۔ أمِس چھَنہٕ پتہٕے کہِ مہرس پٮ۪ٹھ چھُنہٕ مےٚ کٕہٕنۍ تہِ اختیار۔ یہِ چھُ خاندارنہِ ہُنٛد حق، یِتھ پٲٹھۍ یژھِ تہٕ تِتھ پٲٹھۍ ہیٚکہِ خرچٲیِتھ، مگر اندھوں میں کانا راج۔ اندھوں میں، نہ چھِ خاوندس پتہ، نہ چھِ رشتہٕ دارن پتہ، مہر کیٛاہ گوٚو، رشتہٕ کیٛاہ گوٚو۔ اللہ تعالیٰ کٔرِنۍ یتھ رشتس کامیٲبی عطا، کامرٲنی عطا، خۄشحٲلی کٔرِنکھ عطا، یِمن کٔرِنۍ رٕژر تہٕ خیر عطا، سارنٕے امواتن تُہنٛدٮ۪ن کٔرِنۍ مغفرت۔ اللہ تعالیٰ کٔرِنۍ میانٮ۪ن امواتن تہِ مغفرت۔ رب العالمین کٔرِنو کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ اچھا، بچہِ اکھ چھُ ییٚتہِ بیمار، اللہ تعالیٰ کٔرِنۍ تٔمِس شفایہِ کاملہ عطا، شفایہِ عاجلہ کٔرِنَس عطا۔ تُہنٛدٮ۪ن تہٕ میانٮ۪ن بیمارن سان۔ پنٕنۍ محترم چھِ اسہِ منظور صٲب، یِمن تہِ چھِ وٲلدٕ گُزریمٕژ، تۄہہِ، یِمن جہانگیر صٲبس، باقین تِمن سارنٕے کٔرِنۍ اللہ تعالیٰ قبر پر نور، لحد کٔرِنکھ پر نور۔ حالٕے گُزرے پننِس بشیر صٲبس تہِ گرِکۍ، اللہ تعالیٰ کٔرِنۍ تِمن تہِ قبر پر نور، لحد کٔرِنکھ پر نور۔ باقٕے یِم زن ییٚتہِ چھِ، اللہ تعالیٰ کٔرِنۍ تِمن سارنٕے امواتن مغفرت۔ رب العالمین کٔرِنو دُنیاہس اندر تہِ کامیاب، آخرتس اندر تہِ کامیاب۔ زِٹھ چھِ اتھِ اندر بلقیس جان بنت بالغہ محمد مقبول شاہ صٲب ساکن ماورہ۔ یہنٛدِ طرفہٕ چھِ وکیل ولی نثار احمد شاہ ولد عبدالرحمان شاہ۔ کم گٔے؟ نثار صٲب کم گٔے؟ ؤلِو عقبہٕ، ؤلِو عقبہٕ۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ چھِ أسۍ بلقیس جانُن نفس عمر فاروق شاہ صٲبنِس نفسس اندر بعوض مہر بصورت نقد و زیورات 3,10,000 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِم؟ تُہۍ چھِوا بخشان یِم؟ تُہۍ چھِوا بخشان یِم؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ چھِ، منظور احمد شاہ، رمیز احمد پرے۔ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ تُہۍ چھِو حض گواہ؟ الحمدللہ، تھٲیِو حض تشریف۔ اسہِ چھُ ناکح یتھ نکاحس منٛز عمر فاروق شاہ صٲب ولد فاروق احمد شاہ صٲب۔ کم چھِ گوٚبُر؟ گوٚبُر میون تھوٚد۔ اللہ تعالیٰ کری رحم۔ رب سٕنٛدِ یژھنہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مُقدس سۭتۍ، ولی محترم، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدن ہٕنٛدِ شہادت سۭتۍ، باقٕے مسلمان ہٕنٛز حاضری اندر چھِ أسۍ تُہُنٛد نفس بلقیس جان سٕنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ ژٕ چھُکھا بلقیس جانُن نفس پننہِ نفسہٕ خٲطرٕ قبول کران؟ قبول کران؟ قبول کران؟ الحمدللہ، الحمدللہ۔ دِ سا دوٚیِم گوٚبُر۔ دوٚیِم چھِ اَسہِ منکوحہ جاسیدہ اختر بنت بالغہ محمد مقبول شاہ، یِہنٛدِ طرفہٕ تہِ چھِ نثار احمد شاہ صٲب۔ تۄہہِ کرٕ بہٕ گُزٲرِش رۄب سٕنٛدِ یژھنہٕ سۭتۍ، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ چھِ أسۍ جاسیدہ اختر سُنٛد نفس اعجاز احمد رٲتھر صٲبنِس نفسس اندر بعوض مہر بصورت نقد و زیورات 2,30,000 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ چھِ یِمے، محترم منظور صٲب تہٕ رمیز صٲب۔ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرٕ بہٕ ناکحہِ منٛز چھِ اعجاز احمد رٲتھر صٲب ولد منظور احمد رٲتھر صٲب، ساکنِ مورہ شاہپورہ۔ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدن ہٕنٛدِ شہادت سۭتۍ تہٕ باقٕے مسلمانن ہٕنٛز حاضری اندر چھِ أسۍ تُہُنٛد نفس جاسیدہ اختر سٕنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا جاسیدہ اختر سُنٛد نفس پننہِ نفسہٕ خٲطرٕ قبول کران؟ تُہۍ چھِوا قبول کران؟ تُہۍ چھِوا قبول کران؟ الحمدللہ، الحمدللہ۔ بیٛاکھ بچی چھِ اَسہِ مسرت جان بنت بالغہ فاروق احمد شاہ صٲب ساکنِ معورہ سلہ۔ یِہنٛدِ طرفہٕ چھِ اَسہِ محمد اکبر شاہ صٲب ولد عبدالکبیر شاہ صٲب۔ اہن حظ، محمد اکبر صٲب۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ چھِ أسۍ مسرت جان نفس گلزار احمد شاہ صٲبنِس نفسس اندر بعوض مہر بصورت نقد و زیورات 1,40,000 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ چھِ علی محمد میٖر صٲب تہٕ عمر فاروق شاہ صٲب۔ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ یِم اَسہِ پنٕنۍ عزیٖز چھِ، ناکح چھِ گلزار احمد شاہ صٲب ولد علی محمد شاہ صٲب ساکنِ معورہ سلہ۔ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدن ہٕنٛدِ شہادت سۭتۍ تہٕ باقٕے مسلمانن ہٕنٛز حاضری اندر چھِ أسۍ تُہُنٛد نفس مسرت جان سٕنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا مسرت جان نفس پننہِ نفسہٕ خٲطرٕ قبول کران؟ تُہۍ چھِوا قبول کران؟ تُہۍ چھِوا قبول کران؟ الحمدللہ، الحمدللہ رب العالمین والعاقبۃ للمتقین، والصلاة والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ اجمعین۔ ربنا تقبل منا انک انت السمیع.